دربارِ یزیدی چھُ ضروٗر، یہِ کٔمۍ یوٗرۍ ووٚن مےٚ آسُن؟ بابا، تتہِ کیٛاہ آسہِ دربارِ یزیدس منٛز؟ تتہِ آسہِ مےٚ بوے سُنٛد سر سۄنہٕ۔ تتہِ آسہِ امام حسینُن سر تشتہِ پٮ۪ٹھ۔ یزید آسہِ تتھ چھیرِ سۭتۍ زیٖر دِوان۔ دپان آسہِ، یِہوٚے چھا فرزندِ زہرا؟ یِہوٚے چھا فرزندِ علی؟ بابو، بہٕ بے کس آسَے مالہِ میون، بوے آسنم ڈولان مالہِ میون۔ بابو، پرٛژھِ ییٚلہِ یزید امام حسین۔